أسۍ چھِ مکتبِ کربلہٕکۍ شاگرد، أسۍ چھِ پیغامِ کربلاہس پٮ۪ٹھ پکن وٲلۍ۔ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ اتحادس پارٕ پارٕ کٔرِتھ، أسۍ ہٮ۪کو نہٕ تفرقہٕ اندازی کٔرِتھ۔ یہِ قوم چھُ غیور قوم، یہِ ملت چھِ امام حسین علیہ السلام سٕنٛز ملت۔ پزِ نہٕ یتھ ملتس تحقیر کرُن، پزِ نہٕ یتھ ملتس بے عزتی کرٕنۍ۔ اگر چھِ کانٛہہ فرد، اگر چھِ کانٛہہ عنصر، کانٛہہ خطا کرِ، تمیُک اطلاق گژھِ نہٕ پوٗرٕ قومس یِن دِنہٕ، تمہِ باپتھ گژھِ نہٕ پوٗرٕ قوم ذلیل یِن کرنہٕ، تمہِ باپتھ سٲرٕے قوم أکسٕے نایہِ گژھِ نہٕ یِن سوار کرنہٕ۔ ییٚمہِ قوم کِس غیرتس گژھِ نہٕ یُن للکارنہٕ، ییٚمہِ قوم کِس عزتس گژھِ نہٕ یُن پاش پاش کرنہٕ۔ یہِ چھُنہٕ کٕہٕنۍ منطقی کتھ کہِ اگر أکۍ فردن کانٛہہ عمل کٔر، سۄ بنہِ بٲعث پوٗرٕ قوم چہِ تحقیٖر۔ اتھ اکہِ عملہٕ مقابلہٕ ہے ہزارہا دلیل تِم چھِ یِم اتحادس، بھایی چارس، پانہٕ وٲنۍ اخوتس زور دِنچہِ چھِ۔ عملی میدانس منٛز اسہِ کۭژاہ تِم پانس برونٛہہ کنہِ تِم واقعہ چھِ یِم عملی طور، عملی میدانس منٛز اتحادُک، اخوتُک، شیعہ سنی بھایی چارگی ہُنٛد ثبوت چھُ دِوان۔ سُہ پزِ نہٕ اَسہِ فراموش کرُن، سُہ پزِ نہٕ اَسہِ نیگیٹ کرُن۔ لہذا ذمہ دٲری ہٕنٛز چھِ ضروٗرت تہٕ ذمہ دٲری سان گژھو کلام کرٕنۍ۔ یِمو چیٖزو سۭتۍ ملتُک عزت، ملت امام حسین علیہ السلامُک عزت یی تار تار کرنہٕ، سُہ چھُ اکھ مذموم عمل۔